مےٚ کیٛاہ کَرٕ وۄنۍ؟ کٔژَن رٮ۪تَن اوس یہِ؟ 6 رٮ۪تَن، شیٚمِس رٮ۪تَس منٛز اوس یہِ۔ بہٕ کرٕ کوٗشِش سمجھاونٕچ۔ یہِ چھُ تۄہہِ سمجھ پانہٕ۔ اگر أمِس سمجھدار آسہِ ہا، ییٚلہِ اَسہِ پتہ چھِ، یَتھ منٛز چھِ سختی پٮ۪وان، تیٚلہِ پَزِ نہٕ أمِس یہِ نوکری کَرٕنۍ۔ بہٕ حظ آس راتھ گۄڈٕ 3 بجے یور۔ 3 بجہِ وٕچھ مےٚ ڈاکٹر عادلن، ڈاکٹر عادلن دیُت أمِس دوا شوا دیُتُن، دوٚپُن، "کھٔسِو تُہۍ گرٕ۔" أسۍ ییٚلہِ گرٕ کھٔتۍ، یہِ گوٚو ڈایریا، واریاہ زیادٕ گوٚو یہِ ڈایریا۔ بیٚیہِ اوس وَدان، بیٚیہِ لوٚگ اُلٹی یِنۍ أمِس۔ صُبحن 7 بجے ؤتھۍ، راتھ ژٔٹۍ أسۍ وٕچھان ٲسۍ سٲری۔ صُبحن ووٚتھُس، ووتُس 7:30 بجے ووتُس یور۔ ییٚتہِ اوس OPD منٛز اوس ڈاکٹر اکھ، ڈاکٹر سُہ ریشُل اوس ڈاکٹر اکھ، ڈاکٹر منظوٗر تٔمِس آو شاید ناو۔ دوٚپُن، "ژٕ کر کٲم، ژٕ لیکھ، لیوٚکھُن،" دوٚپُن، "ژٕ کھالُن یہِ، یہِ ہسا ہیوٚر وارڈَس منٛز یہِ قانوٗن، چاہے کاپی۔" اوٚن مےٚ، یہِ کوٚرُکھ یہِ ایڈمِٹ، دوٚپُن، "یہِ کھالُن ہیوٚر۔" ہیوٚر ییٚلہِ مےٚ یہِ کھول، نہ چھُ کانٛہہ ڈاکٹر، نہ چھُ کٔژِ بجہِ؟ تَمہِ ساتہٕ کٔژ آسہٕ بجیمژٕ؟ تَمہِ ساتہٕ کٔژ آسہٕ بجیمژٕ؟ تِژھ گٲنٛٹہِ آسہٕ بجیمژٕ لگ بگ 8، 8:30۔ ٹھیٖک۔ آسہٕ ییٚتہِ بجیمژٕ۔ اوس نہٕ ییٚتہِ ڈاکٹر کٕہٕنۍ تہِ؟ کٕہٕنۍ اوس نہٕ ڈاکٹر۔ تَمہِ پَتہٕ کٔر مےٚ کٲم، حضرت چھُس بہٕ ہیٚرِ پرٛاران۔ تام تام نٔرٕس بِچٲر، دوٚپُن، "ہے، أمِس چھُ زیران، أمِس چھِ مُٹھ لٔجمٕژ کرٛہِنۍ گژھنہِ۔" یہِ لٔج کَرنہِ کٲم، دوٚپُن، "أمِس چھُ زیران آکسیجن کَم گوٚمُت۔" لوگنَس آکسیجن۔ تہٕ أمِس ٲسۍ اِنجَکشَن کَرٕنۍ، أمِس اوس دوا لاگُن، ییٚلہِ نہٕ ڈاکٹر ییٚتہِ اوس کانٛہہ۔ ڈاکٹر اوس نہٕ کٕہٕنۍ۔ 5 رٮ۪تَن ہُنٛد بَچہِ۔ أمِس 5 رٮ۪تَن ہُنٛد بَچہِ، سُہ اوس نہٕ اِنجَکشَن کَرُن، أمِس آیہِ نہٕ لٲنٕے اَتھِ، یہِ کیٛاہ یی اَتھِ أمِس؟ ٹھیٖک۔ یہِ چھُ پوٚز وَنان، حضرت صدیق پوٚز۔ تَمہِ پَتہٕ وٕنیُک تام، پَتہٕ دوٚپُکھ، تۄہہِ تھاو ڈاکٹر، نیٚبرِم ڈاکٹر چھُ ییٚتہِ پنجٲبۍ۔ سُہ آو لگ بگ 11 بجے، 10:30۔ اچھا، 10:30۔ آو سُہ آو۔ ییٚلہِ مےٚ فون کوٚر، ییٚلہِ مےٚ کرٛٮ۪کہٕ ناد تُل ییٚتہِ، آو سُہ، تٔمۍ ووٚن، دوٚپُن، دیُتُن لیٖکھِتھ، دوٚپُن، "ژٕ کر کٲم، ژٕ گژھ ییٚتٮ۪تھ، تٔمِس کر ژٕ یہِ ہسا یہِ اَلٹرٛاساوُنٛڈ۔ بیٚیہِ گژھ سٔرجِکَل وارڈَس منٛز۔" ٹھیٖک۔ گوس بہٕ سٔرجِکَل وارڈَس منٛز، اَتہِ چھُنہٕ کٕہٕنۍ۔ تَتہِ تہِ اوس نہٕ ڈاکٹر کٕہٕنۍ؟ بِلکُل نہٕ کٕہٕنۍ، بنٛد اوس۔ USG ییٚمہِ ساتہٕ تۄہہِ USG، تَتہِ سُہ تہِ اوس بنٛد۔ USG section تہِ اوسا بنٛد؟ سورُے اوس بنٛد۔ کٔژِ بجہِ اوس یہِ؟ کٔژِ بجہِ گوٚو؟ 10:30، 11 بجے تام اوس بنٛد۔ اچھا، 11 بجے تام اوس USG section بنٛد۔ پَتہٕ درٛاس بہٕ 11 بجے 5 مِنٹ کم 11 درٛاس بہٕ تَتہِ تَمہِ جایہِ، گوس بہٕ CMOس نِش۔ گوس CMO office, تَتہِ اوس تٔمۍ سُنٛد نفر کُس تام، تٔمۍ ووٚن، "ہُہ کیٛاہ چھُ؟" سُہ اوس نہٕ CMO کِہیٖنۍ، CMO بیوٗٹھ أنٛدرٕ کِنۍ۔ أمۍ کوٚر دروازٕ کُلُف۔ تہٕ CMOس سۭتۍ دیُت نہٕ سَمکھُن کِہیٖنۍ۔ تورٕ تٔمۍ ووٚن، دوٚپُن، تٔمۍ تُل فون، دوٚپنَس، "ہے، یہِ چھا اَتہِ؟ یہِ چھا آمُت؟" دوٚپنَس، "آ، سُہ چھُ آمُت، یہِ آو۔" تِژھ گٲنٛٹہِ آسہٕ بَجیمژٕ 11:30۔ 11:30۔ اَلٹرٛاساوُنٛڈ وول۔ مےٚ اوس نا شور اَتہِ کوٚرمُت، مےٚ ییٚلہِ شور بہٕ چھُس روزان پوشہِ پورِ۔ ٹھیٖک۔ اَسہِ چھِ بِن لٔجمٕژ دَرسُن حظ۔ 7:30 وٲتۍ أسۍ یور بَچہٕ ہٮ۪تھ حظ۔ 7:30 پٮ۪ٹھ 9:35 تام اوس نہٕ یہِ ڈاکٹر، کٕہٕنۍ ڈاکٹرٕے حظ۔ یِم باقٕے سٹاف اوس، تِم ٲسۍ اَسہِ وَنان، "وٕنۍ واتَن، وٕنۍ واتَن، وٕنۍ واتَن۔" 9:35 تام اوس نہٕ کٕہٕنۍ سٹافٕے حظ ڈاکٹر۔ اچھا۔ 9:35 لیوٚکھُکھ یِمو اَسہِ، دوٚپُکھ، وۄنۍ کٔرِو